السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، یہِ چھِ سیکنڈ کلاسُک میتھ، یَتھ منٛز چھِ اَسہِ پَرُن آز جسٹ بِفور، جسٹ آفٹر تہٕ جسٹ بِٹویٖن۔ یِم ترٛٮ۪ن ٹاپِکَن مُتعلِق پَرو أسۍ یَتھ منٛز۔ پیج نمبر 10س پٮ۪ٹھ گٔژھِو تُہۍ سٲری بَچہِ، تہٕ تَتھ پٮ۪ٹھ چھِ اَسہِ یہِ آز یہِ ایٚکٹِوِٹی کَرٕنۍ۔ تہٕ بہٕ وَنہٕ تۄہہِ جسٹ بِفور کیٛاہ گوٚو، جسٹ آفٹر کیٛاہ گوٚو تہٕ جسٹ بِٹویٖن کیٛاہ گوٚو۔ مےٚ چھِ اَکھ نمبر لاین اَکھ بَنٲومٕژ بۄنہٕ کَنہِ، تۄہہِ چھُ ویٖڈیوَس منٛز یِوان بِلکُل اَتھِ۔ تہٕ یَتھ نمبر لاینہِ پٮ۪ٹھ چھِ مےٚ 1 ٹُو 18 یا ییٖژاہ اَسہِ سپیس آسہِ، أسۍ ہٮ۪کو تیٖژاہ نمبر لاین ایٚکسٹینڈ تہِ کٔرِتھ، تاکہِ اَسہِ یی اَصٕل پٲٹھۍ سَمٕجھ جسٹ آفٹر کِتھ پٲٹھۍ کیٛاہ لیکھو، کُس لیکھو أسۍ، جسٹ بِٹویٖن کیٛاہ لیکھو أسۍ، جسٹ بِفور کیٛاہ لیکھو أسۍ، ٹھیٖک چھا بَچو؟ جسٹ بِفور گوٚو کانٛہہ تہِ ڈِجِٹ اگر أسۍ لیکھو، تَمہِ برٛونٛہہ یُس تہِ کانٛہہ ڈِجِٹ یی، یُس تَمہِ برٛونٛہہ گۄڈٕ ڈِجِٹ یی، تَتھ چھِ وَنان جسٹ بِفور۔ جسٹ آفٹر گوٚو کانٛہہ تہِ ڈِجِٹ اَسہِ یُس اَسہِ نمبر لاینہِ پٮ۪ٹھ چھِ یا یُس تہِ اَسہِ 1 پٮ۪ٹھ یا اَپ ٹُو 20 اگر أسۍ وٕچھو، یَتھ منٛز چھِ اَسہِ چوٗنٛکہِ 20س تام یا 30س تام ڈِجِٹس یَتھ منٛز، یَتھ سیکنڈ کیس میتھَس منٛز اگر أسۍ وٕچھو، تہٕ پَتہٕ وٕچھو تُہۍ، کانٛہہ تہِ ڈِجِٹ اگر أسۍ وٕچھو، 12 وٕچھون، 13 وٕچھو، اَمہِ پَتہٕ یُس گۄڈٕنیُک ڈِجِٹ آسہِ، سُہ گوٚو جسٹ آفٹر، تہٕ سُہ ہٮ۪کو نہٕ أسۍ لیکھِتھ۔ تہٕ بِٹویٖن گوٚو دۄن ڈِجِٹَن درمیان، اگر أسۍ مِثال نِمو، 5 ٹُو 7س درمیان یُس ڈِجِٹ یی، یُس منٛزباگ یِمَن یی، سُہ چھُ منٛزباگ یِمَن 6 تہٕ سُہ یی۔ یَتھ جایہِ ہاوٕ بہٕ تۄہہِ نمبر لاینہِ پٮ۪ٹھ، یَتھ چھِ أسۍ 1 پٮ۪ٹھ 18س تام مےٚ نمبر لاین اَکھ بَنٲومٕژ۔ اگر اَسہِ جسٹ بِفور آسہِ لیکھُن، جسٹ بِفور مطلب اگر اَسہِ، مےٚ چھِ یَتَتھ 5 یَتھ نمبر لاینہِ پٮ۪ٹھ، اگر اَسہِ اَمہِ جسٹ بِفور 5 کانٛہہ ڈِجِٹ آسہِ لیکھُن، تہٕ مےٚ یی سیوٚدُے، مےٚ چھُ سیوٚدُے لیکھُن جسٹ بِفور 5، سۄ چھِ 4۔ یہِ چھُ جسٹ بِفور 5 کُس، یُس اَمہِ برٛونٛہہ گۄڈٕ، 5 برٛونٛہہ یُس گۄڈٕ ڈِجِٹ چھُ یِوان، سُہ چھُ یِوان 4۔ تہٕ یِتھَے پٲٹھۍ اگر أسۍ جسٹ آفٹر آسہِ لیکھُن، جسٹ آفٹر 9، ایٚگزامپٕل، یَتھ چھِ اَسہِ نمبر لاینہِ پٮ۪ٹھ لیکھِتھ، 9 پَتہٕ کُس ڈِجِٹ یی گۄڈٕنیُک ڈِجِٹ، سُہ چھُ 10 یِوان۔ ہا، ٹھیٖک بَچو، یِتھَے پٲٹھۍ اگر أسۍ وٕچھو، یَتھ نمبر لاینہِ پٮ۪ٹھ، جسٹ آفٹر 15 کُس ڈِجِٹ یی؟ جسٹ آفٹر 15، 15 پَتہٕ یُس گۄڈٕنیُک ڈِجِٹ یی، سُہ گوٚو 16، تیٚلہِ ہٮ۪کو أسۍ لیکھِتھ 16۔ یِتھَے پٲٹھۍ اگر اَسہِ ییٚمہِ جایہِ لیکھُن آسہِ جسٹ آفٹر 11، 11 پَتہٕ کُس ڈِجِٹ یی گۄڈٕنیُک ڈِجِٹ، سُہ گوٚو 12۔ اگر اَسہِ جسٹ بِفور 8 آسہِ لیکھُن، 8 برٛونٛہہ گۄڈٕ گوٚو 8 برٛونٛہہ کُس ڈِجِٹ یی، سُہ چھُ گوٚبرو کُس؟ 7۔ ٹھیٖک چھا بَچو؟ یِتھَے پٲٹھۍ اگر جسٹ بِفور 2، 2 برٛونٛہہ کُس گۄڈٕنیُک ڈِجِٹ چھُ، سُہ چھُ گوٚبرو ٹھیٖک ییٚمہِ جایہِ 1۔ چھا ٹھیٖک بَچو؟ یِتھَے پٲٹھۍ چھُ مےٚ لیوٚکھمُت ییٚمہِ جایہِ بۄنہٕ کَنہِ کینٛہہ digits, 8 is just before 9، just 9 برٛونٛہہ کُس ڈِجِٹ چھُ گۄڈٕنٮ۪تھ؟ سُہ گوٚو 8۔ چھا ٹھیٖک بَچو؟ یِتھَے پٲٹھۍ چھُ مےٚ لیوٚکھمُت 10 is just before 11، 11 برٛونٛہہ کُس چھُ گۄڈٕنٮ۪تھ؟ 11 برٛونٛہہ یُس گۄڈٕ ڈِجِٹ یی، جسٹ بِفور اَمہِ برٛونٛہہ، سُہ چھُ 10۔ ٹھیٖک چھا بَچو؟ یِتھَے پٲٹھۍ چھُ مےٚ لیوٚکھمُت 12 is just before 13، 13 برٛونٛہہ گۄڈٕنیُک ڈِجِٹ یُس چھُ، سُہ چھُ 12۔ چھا ٹھیٖک؟ پَتہٕ چھُ لیوٚکھمُت بیٛاکھ ییٚمہِ جایہِ مےٚ 14 is just after 13، 14 کَمہِ پَتہٕ چھُ؟ 14 پَتہٕ کُس ڈِجِٹ چھُ؟ جسٹ آفٹر 14 کَمہِ پَتہٕ چھُ؟ 13 پَتہٕ چھِ یِوان اَسہِ 14۔ یِتھَے پٲٹھۍ چھِ 8 پَتہٕ، 8 is just after 9، 9 is just after 8۔ 9 اگر أسۍ وٕچھو، ییٚمہِ جایہِ چھِ 9 ڈِجِٹ، یہِ کَمہِ پَتہٕ چھِ؟ یہِ چھِ 8 پَتہٕ۔ گوٚو 8 پَتہٕ اگر أسۍ گۄڈٕنیُک ڈِجِٹ وٕچھو، 8 پَتہٕ کُس چھُ گۄڈٕنیُک ڈِجِٹ؟ سُہ گوٚو 9۔ اچھا، یِتھَے پٲٹھۍ 17 is just after 16، 17 کَمہِ پَتہٕ چھِ؟ گۄڈٕ چھُ کُس چھُ 17 برٛونٛہہ کُس چھُ یِوان؟ 16۔ اَمہِ پَتہٕ یُس گۄڈٕنیُک ڈِجِٹ چھُ، سُہ کُس چھُ؟ 17۔ ٹھیٖک چھا بَچو؟ یِتھَے پٲٹھۍ چھِ مےٚ لیوٚکھمُت 9 is between 8 and 10، 8س تہٕ 9س، 10س درمیان کُس ڈِجِٹ چھُ؟ سُہ چھُ 9۔ یِتھَے پٲٹھۍ 12 is between 11 and 13، 11س تہٕ 13س درمیان اگر کانٛہہ ڈِجِٹ چھُ، سُہ چھُ کُس چھُ؟ سُہ چھُ 12۔ ٹھیٖک چھا بَچو؟ یِتھَے پٲٹھۍ چھُ 15 is between 14 and 16۔ اگر أسۍ 15 وٕچھُن چھُ منٛزٕ یہِ ڈِجِٹ، یہِ کٕمَن درمیان دۄن، یہِ کٕمَن دۄن ڈِجِٹَن؟ اَکھ چھُ 14 تہٕ 16، یِمَن دۄن ڈِجِٹَن درمیان چھِ 15۔ چھا ٹھیٖک؟ تہٕ یِتھَے پٲٹھۍ چھِ ایٚکٹِوِٹی اَکھ، یُس تۄہہِ کِتاب پیج نمبر 10س پٮ۪ٹھ چھِ، گوٚبُر میٛٲنۍ کَرَن سٲری کوٗشِش یہِ پانَے کَرنَس، چوٗنٛکہِ مےٚ ہوو تۄہہِ کِتھَے پٲٹھۍ۔ اورٕ چھِ activity fill in the blanks چھِ لیکھِتھ اورٕ، dash is just before 17، برٛونٛہہ کُس ڈِجِٹ چھُ گۄڈٕنٮ۪تھ؟ تۄہہِ آسِوٕ یاد نمبر لاینہِ پٮ۪ٹھ، یُس أسۍ وٕچھو وٕنکیٚنَس ییٚمہِ جایہِ، اَتھ نمبر لاینہِ پٮ۪ٹھ چھِ کُس ڈِجِٹ ہٲوِتھ؟ 17 برٛونٛہہ کُس ڈِجِٹ چھُ؟ اَتھ ہٮ۪کو أسۍ لیکھِتھ 16۔ یِتھَے پٲٹھۍ dash is just before 10، 10 برٛونٛہہ کُس چھُ؟ اَتھ ہٮ۪کو أسۍ لیکھِتھ 9۔ یِتھَے پٲٹھۍ چھِ یِم سٲری تۄہہِ یِم سوال یَتھ ایٚکٹِوِٹی پٮ۪ٹھ لیکھِتھ، یِم کٔرِو تُہۍ سٲری پنٛنہِ کاپی پٮ۪ٹھ، تاکہِ تۄہہِ یی اَصٕل پٲٹھۍ سَمٕجھ۔ ٹھیٖک چھا بَچو؟ ویٖڈیو لیکچَرَس بۄنہٕ کَنہِ کِس لِنکَس منٛز آسہِ میون نمبر دِتھ۔ اگر نہٕ کٲنٛسہِ بَچَس تھوڑا سَمٕجھ آسہِ آمُت کینٛہہ، سُہ ہیٚکہِ مےٚ فون تہِ کٔرِتھ، بہٕ سَمجھاو فونَس پٮ۪ٹھ اَصٕل پٲٹھۍ۔ ٹھیٖک چھا بَچو؟ السلام علیکم ورحمۃ اللہ۔